فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ چھِ آخرت کیو منازلو منٛز گۄڈنِچ منزل۔ امہِ خٲطرٕ چھُ بچاوُک کرُن سامان۔ یُس اتہِ بچو، تٔمِس کرِ باقٕے منازل تہِ سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یہِ کمہِ سۭتۍ گژھِ آسان؟ تُہۍ تھٲیزیو سٲری ماجہِ، کورِ، ہمشیر، بزرگ تھٲیزیو خیال، یہِ کمہِ سۭتۍ گژھِ آسان؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ پنٕنۍ میت چھِہن قبرِ اندر دفن کرنہِ نِوان، یہِ میت ییٚلہِ دفن کٔرِتھ ژٕ واپس چھُکھ یِوان، چاہے مرد چھُ آسان، چاہے مستورات چھُ آسان، چاہے گامُک چھُ آسان، چاہے قصبُک چھُ آسان، فرماوان نبی آخر الزمان صلی اللہ علیہ وسلم، چانہِ نیرنٕچ چھِ تٲر، چانہِ قبرستان پٮ۪ٹھ واپس یِنٕچ چھِ تٲر۔ یؤتى الرجل في قبره۔ ییٚلہِ یہِ شخص چھُ قبرِ ہٕنٛز زندگی منٛز واتناونہٕ یِوان، اصوٗل چھُ اکھ، ییٚتھس صیغہ مذکر آسہِ، تتھ منٛز چھِ یِوان پانے مؤنث۔ اوے کوٚر صیغہ مذکر بیان پیغمبر رحمت صلی اللہ علیہ وسلم ہن۔ اتھس چھُ مراد یؤتى الرجل في قبره، یتھ نہٕ کانٛہہ ونہِ یہِ چھُ مردٕ سٕنٛدے یوت خٲطرٕ۔ ییٚلہِ مردٕ سُنٛد آو بیان کرنہٕ، اتھ منٛز چھِ پانے یِوان مستورات۔ یہِ میت مرد ٲسۍتن یا زٔنۍ ٲسۍتن، ییٚلہِ یہِ قبرِ منٛز چھِ واتناونہٕ یِوان، ژٕ تہٕ بہٕ چھِ واپس نیران دفن کرنہٕ پتہٕ۔ زیادٕ کھۄتہٕ زیادٕ چھِ، اگر نیٚچوٗ آسہِ، قریب رشتہٕ دار آسہِ، یہِ بیٚہہِ 10 منٹن، 15 منٹن باقٕے انسانن علاوٕ، امہِ پتہٕ منٛگہِ دُعا، امہِ پتہٕ چھُ یہِ تہِ واپس نیران۔ بعضے چھُ نیٚچوٗ نیران ودان ودان واپس، بعضے چھِ قریب تریٖن رشتہٕ دار نیران ودان ودان واپس، مگر قبر چھِ تنہٲیی ہُنٛد گرٕ۔ یہِ چھُ اکیلا فیس کرُن أکِس مردس تہِ تہٕ أکِس مستوراتہِ تہِ۔ توے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ قبر چھِ دۄہس منٛز دِوان ترٛیٚیہِ لٹہِ ناد۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ ناد۔ سُہ ناد چھُ یِمو کنو یِوان کم بوزنہٕ۔ تتھ نادس گژھِ ایمٲنی غٲرت تہٕ ایمٲنی جذبہٕ آسُن بیدار۔ یہِ قبر چھِ ونان، انا بیت الدود، انا بیت التراب، انا بیت الوحدہ۔ بہٕ چھُس یہِ کیٚمٮ۪ن تہٕ کرٛیٖلن ہُنٛد گرٕ۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، نائب صدر جمعیت اہل الحدیث ضلع اسلام آباد، صدور تحصیل، خطبائے عظام، مہمانان گرامی، ذی وقار سامعین و سامعات، اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان آسنٕکۍ حیثیت چھِ أسۍ دۄیو چیٖزو خوش قسمت۔ اکھ، أسۍ چھِ اللہ تعالیٰ ہن دینِ مبین کہِ نعمتہٕ سۭتۍ کٔرمٕتۍ سرفراز۔ اَسہِ چھُ اللہ تعالیٰ ہن دینِ حق، دینِ فطرت، دینِ مبینٕچ معرفت کٔرمٕژ عطا۔ زانکٲری کٔرمٕژ عطا۔ دوٚیِم، أسۍ چھِ بار بار اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ تِمن مجالسن منٛز شریٖک گژھان، یِمن مجلسن منٛز آخرتٕچ پریپریشن تہٕ آخرتٕچ تیٲری ہُنٛد ذخیرٕ چھِ أسۍ جمع تھاونُک کردار، گفتار تہٕ رفتار حٲصِل کران۔ کیازِ اسہِ چھُ ایمان، دُنیا چھُ سٮ۪ٹھاہ قلیل تہٕ محدوٗد، دُنیا چھُ سٮ۪ٹھاہ کمزور تہٕ عارضی۔ اصل زندگی سۄ چھِ آخرتٕچ زندگی۔ تہٕ دُنیا چھُ دِنہٕ آمُت مرد مستوراتن، تاکہ أسۍ سٲری کرو آخرتٕچ تیٲری، یتھ أسۍ عربی پٲٹھۍ چھِ ونان، الدنیا مزرعة الآخرة۔ دُنیا ہسا چھُ آخرتٕچ کھیتی۔ یتھ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ ووکھ سونتَے تہِ لونکھ ہردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ یہِ ووکھ سونتَے تہِ لونکھ ہردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ یِم 60 ؤری چھِ اسہِ آخرت آباد کرنہٕ خٲطرٕ، مگر آخرتٕچ گۄڈنِچ منزل کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، ان القبر اول منزل من منازل الآخرة۔ اے میانہِ امتیا، اے ٹھُکر پورِ کہِ مسلمانہ، پۄہرِ کہِ مسلمانہ، سِلگٲمۍ کہِ مسلمانہ، اکڑِ کہِ مسلمانہ، سیٖرِ کہِ مسلمانہ، سکھڑس کہِ مسلمانہ، اُخروی منازلو منٛز چھے گۄڈنِچ منزل قبر۔ ییٚلہِ قبر ژےٚ آسٮ۪تھ کٔرمٕژ یتھ دُنیاہس اندر آباد کرنُک کردار تہٕ رفتار پیش، تیٚلہِ چھُ شیٚش بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم، فإن نجا منه فما بعده أيسره منه۔ ییٚمِس یہِ قبرِ ہُنٛد منزل کوٚر ربن سہل تہٕ آسان، گژھ از یتھ جماعتس مہربان، گژھ سانٮ۪ن والدینن مہربان، گژھ سانٮ۪ن اولادن مہربان، گژھ ونن والٮ۪ن مہربان، گژھ بوزن والٮ۪ن مہربان۔ آمین یا رب العالمین۔ فإن نجا منه، پس ییٚمِس تۄہہِ منٛز قبرِ منٛز آو نجات دِنہٕ، فما بعده، یِم امہِ پتہٕ منازل چھِس یِنہٕ وٲلۍ، أيسر منه، تِم تہِ کرٮ۪س سہل تہٕ آسان پروردگار۔ وإن لم ينج منه، وۄنۍ یُس نہٕ قبرِ منٛز گوٚو نجات لبن، ییٚمِس آخرت کیو منازلو منٛز گۄڈنِکِس منزلس اندرٕے آو اللہ بچٲیِن عذاب کرنہٕ، ییٚمِس گۄڈنِکسٕے منزلس منٛز آیہِ رُکاوٹ کرنہٕ، ییٚمِس گۄڈنِکسٕے منزلس منٛز آیہِ سختی کرنہٕ، ییٚمِس گۄڈنِکسٕے منزلس منٛز آو عذاب کرنہٕ، فما بعده أشد منه، فرماوان یِم یِنہٕ وٲلۍ منازل چھِس، تِم چھِس امہِ کھۄتہٕ سخ فیس کرٕنۍ، تِم چھِس امہِ کھۄتہٕ سخت کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تعوذوا بعذاب القبر، میانیو امتیو، پروردگارس ٲسۍزیو بار بار منگان پناہ۔ میانیو امتیو، پروردگارس ٲسۍزیو بار بار منگان نجات۔ کمہِ نِش؟ من عذاب القبر۔ پروردگارا، اسہِ دیٖزِ عذابِ قبر نِش نجات۔ کیازِ؟ کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ۔ اڑٮ۪ن چھِ قبر روضة من رياض الجنة، جنت کیو باغو منٛز، جنت کیو ڈوریو منٛز اکھ ڈوٗر، جنت کیو باغیچو منٛز اکھ باغیچہ، وحفرة من حفر النار۔ فرماوان کینژن چھِ قبر جہنم کیو کھۄڑو منٛز اکھ کھۄڑا۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ابو داؤد، ترمذی، سنن نسائی کے حوالہ، بروایت عبداللہ بن عباس رضی اللہ عنہما، اللحد لنا والشق لغيرنا۔ لحد گٔے سانہِ خٲطرٕ، کھۄڑ گوٚو باقین ہٕنٛدِ خٲطرٕ۔ ییٚلہِ قبر بنٲیِو، لحد کٔر پننہِ خٲطرٕ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ جوان تھٲوزیو توجہ۔ فرمووُکھ، اللحد لنا، لحد گٔے سانہِ خٲطرٕ، کھۄڑ گوٚو باقین ہٕنٛدِ خٲطرٕ۔ یہِ کیٛاہ گوٚو؟ فرمووُکھ، یِمن زٔمیٖن آسہِ نرم، یِمن نہٕ زٔمیٖن آسہِ سخت، یِمن قبر کھنٕنۍ آسہِ سہل، تِم گژھن پننٮ۪ن میتن ہٕنٛدِ خٲطرٕ بناوٕنۍ لحد۔ لحد کیٛاہ گوٚو؟ گۄڈٕ کھۄڑ کھنُن، پتہٕ سایڈس أمۍ سٕنٛدِ خٲطرٕ جاے بناوٕنۍ، تتھ کیٛاہ چھِ ونان؟ لحد۔ فرمووُکھ، یہِ کٔر مےٚ پسند، مےٚ کٔر نہٕ ژھوٚرُے کھۄر پسند کینٛہہ، البتہ کھۄڑ تھوٚو مےٚ تِہنٛدِ خٲطرٕ یِمن کنیو زٔمیٖن آسہِ، سخت زٔمیٖن آسہِ، یِمن پتھریلی زٔمیٖن آسہِ، اگر تِمن لحد بناوٕنۍ آسہِ مُشکِل، تِہنٛدِ خٲطرٕ چھُ کھۄڑٕے تیٚلہِ کٲفی۔ تِمن چھَنہٕ لحد تمہِ ساتہٕ ضروٗری، مگر یِمن زٔمیٖن آسہِ نرم کٔرمٕژ ربن عطا، تِم گژھن پننٮ۪ن میتن ہٕنٛدِ خٲطرٕ بناوٕنۍ کیٛاہ؟ لحد۔ کیازِ لحد کٔر پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ زندگی چھِ زٕ ناو، اکھ گٔے برزخی زندگی، بیٚیہِ گٔے قبرِ ہٕنٛز زندگی۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ وۄنۍ زن کرِ تۄہہِ کانٛہہ سوال، قبر کیٛاہ گٔے تہٕ برزخ کیٛاہ گوٚو؟ تُہۍ کیٛاہ دِیِو جواب؟ قبر گوٚو اکھ انسان أکِس مخصوٗص اندازس منٛز مرنہٕ پتہٕ زٔمیٖن کِس أکِس مخصوٗص ٹُکرس حوالہٕ کرُن، اتھ چھِ ونان قبر۔ قبر گوٚو أکِس مخصوٗص اندازس منٛز، أکِس مخصوٗص زندگی ہٕنٛدِس اختتامس پٮ۪ٹھ، أکِس مخصوٗص طریٖقہ کارس منٛز، مخصوٗص زٔمیٖن کِس ٹُکرس پٮ۪ٹھ کانٛہہ انسان بنٛد کرُن، اتھ چھِ ونان قبر۔ برزخ کیٛاہ گوٚو؟ یتھ قرآن مجیدن ووٚن، بینہما برزخ لا یبغیان۔ یِمن سمندرن تہٕ دٔریاون منٛز چھُ اکھ پردٕ تھوٚومُت ربن، یُس نہٕ دۄن آبن چھُ پانہٕ ؤنۍ دِوان رلنہٕ۔ اکٮ۪ن چھُ آسان میوٗٹھ آب، بیٚین چھُ آسان ٹیوٚٹھ آب۔ یِمن دۄن آبن درمیان یُس پردٕ، تتھ تہِ ووٚن ربن، یہِ ہسا چھُ برزخ۔ امیُک مطلب گوٚو، آخرت چہِ زندگی تہٕ دُنیٲوی زندگی درمیان یۄس زندگی چھِ، تتھ چھِ ونان برزخی زندگی۔ دُنیٲوی زندگی تہٕ اُخروی زندگی درمیان یۄس زندگی چھِ، آخرتٕچ زندگی منٛز واتنہٕ برونٛہہ یۄس زندگی طے چھِ پٮ۪وان کرٕنۍ أکِس انسانس، تتھ زندگی چھِ ونان برزخی زندگی۔ کیٛاہ توٚر تۄہہِ فکرِ؟ فکرِ توٚر یُس پیریڈ انسان قبرِ ہٕنٛزِ زندگی منٛز چھُ بسر کران، تتھ پیریڈس چھُ برزخی پیریڈ وننہٕ یِوان۔ میانیو عزیزو تہٕ میانیو شفیقو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ چھِ آخرت کیو منازلو منٛز گۄڈنِچ منزل۔ امہِ خٲطرٕ چھُ بچاوُک کرُن سامان۔ یُس اتہِ بچو، تٔمِس کرِ باقٕے منازل تہِ سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یہِ کمہِ سۭتۍ گژھِ آسان؟ تُہۍ تھٲیزیو سٲری ماجہِ، کورِ، ہمشیر، بزرگ تھٲیزیو خیال، یہِ کمہِ سۭتۍ گژھِ آسان؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ پنٕنۍ میت چھِہن قبرِ اندر دفن کرنہِ نِوان، یہِ میت ییٚلہِ دفن کٔرِتھ ژٕ واپس چھُکھ یِوان، چاہے مرد چھُ آسان، چاہے مستورات چھُ آسان، چاہے گامُک چھُ آسان، چاہے قصبُک چھُ آسان، فرماوان نبی آخر الزمان صلی اللہ علیہ وسلم، چانہِ نیرنٕچ چھِ تٲر، چانہِ قبرستان پٮ۪ٹھ واپس یِنٕچ چھِ تٲر۔ یؤتى الرجل في قبره۔ ییٚلہِ یہِ شخص چھُ قبرِ ہٕنٛز زندگی منٛز واتناونہٕ یِوان، اصوٗل چھُ اکھ، ییٚتھس صیغہ مذکر آسہِ، تتھ منٛز چھِ یِوان پانے مؤنث۔ اوے کوٚر صیغہ مذکر بیان پیغمبر رحمت صلی اللہ علیہ وسلم ہن۔ اتھس چھُ مراد یؤتى الرجل في قبره، یتھ نہٕ کانٛہہ ونہِ یہِ چھُ مردٕ سٕنٛدے یوت خٲطرٕ۔ ییٚلہِ مردٕ سُنٛد آو بیان کرنہٕ، اتھ منٛز چھِ پانے یِوان مستورات۔ یہِ میت مرد ٲسۍتن یا زٔنۍ ٲسۍتن، ییٚلہِ یہِ قبرِ منٛز چھِ واتناونہٕ یِوان، ژٕ تہٕ بہٕ چھِ واپس نیران دفن کرنہٕ پتہٕ۔ زیادٕ کھۄتہٕ زیادٕ چھِ اگر نیٚچوٗ آسہِ، قریب رشتہٕ دار آسہِ، یہِ بیٚہہِ 10 منٹن، 15 منٹن باقٕے انسانن علاوٕ، امہِ پتہٕ منٛگہِ دُعا، امہِ پتہٕ چھُ یہِ تہِ واپس نیران۔ بعضے چھُ نیٚچوٗ نیران ودان ودان واپس، بعضے چھِ قریب تریٖن رشتہٕ دار نیران ودان ودان واپس، مگر قبر چھِ تنہٲیی ہُنٛد گرٕ۔ یہِ چھُ اکیلا فیس کرُن أکِس مردس تہِ تہٕ أکِس مستوراتہِ تہِ۔ توے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ قبر چھِ دۄہس منٛز دِوان ترٛیٚیہِ لٹہِ ناد۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ ناد۔ سُہ ناد چھُ یِمو کنو یِوان کم بوزنہٕ۔ تتھ نادس گژھِ ایمٲنی غٲرت تہٕ ایمٲنی جذبہٕ آسُن بیدار۔ یہِ قبر چھِ ونان، انا بیت الدود، انا بیت التراب، انا بیت الوحدہ۔ بہٕ چھُس یہِ کیٚمٮ۪ن تہٕ کرٛیٖلن ہُنٛد گرٕ، بہٕ چھُس یہِ میٚژِ ہُنٛد گرٕ، بہٕ چھُس یہِ تنہٲیی ہُنٛد گرٕ۔ میانہِ سۭتی تیار کرنُک تھٲیزِ ییٚتھۍ دُنیٲوی زندگی اندر سن، یُتھ نہٕ اتہِ کُنُے زوٚن پھسکھ، یُتھ نہٕ اتہِ، اللہ بچٲیِن، کیٚمٮ۪ن تہٕ کرٛیٖلن اندر پھسکھ، یُتھ نہٕ اتہِ دٔچھِنۍ لڑکٲنۍ نیرِ کھوورِ لڑکانہِ کِنۍ، کھوورِ لڑکٲنۍ نیرِ دٔچھنہِ لڑکانہِ کِنۍ، یُتھ نہٕ اتہِ سرف کری مسلط پروردگار۔ رۄبا، یِمو تمام عذابو نِش دِزِ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ مولوی صٲب، یہِ عذاب یُس قبرِ ہُنٛد، یہِ کمہِ سۭتۍ چھُ گژھان؟ یہِ چھُ واریاہو چیٖزو گژھان۔ أکِس حدیثس اندر فرمو پیغمبر کریم صلی اللہ علیہ وسلم، عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، مر النبی صلی اللہ علیہ وسلم علی قبرین، گزریو دۄیو قبرو کِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قبرستانہ چھُ، پیغمبر کریم صلی اللہ علیہ وسلم گزرے۔ پیغمبر کریم صلی اللہ علیہ وسلم ووٚن امہِ ساتہٕ دۄن قبرن ہُنٛد حال۔ کٔژن قبرن ہُنٛد؟ تُہۍ تھٲیزیو سٲری بُزرگ تہِ تہٕ نوجوان تہِ توجہ۔ قبرستانس منٛز چھا زٕے قبرٕ کِنہٕ دۄیو کھۄتہٕ زیادٕ؟ دۄیو کھۄتہٕ۔ دۄن قبرن متعلق کیازِ ووٚنُکھ؟ دۄن قبرن متعلق کوٚر باخبر امہِ ساتہٕ پنُن پیغمبر صلی اللہ علیہ وسلم رب کائناتن۔ دۄن قبرن متعلق کٔر یِہنٛز حالت بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، انہما لیعذبان۔ ییٚمہِ قبرستان کِنۍ مےٚ سۭتۍ گُزرن والیو، دۄن قبرن متعلق آس بہٕ باخبر کرنہٕ۔ مےٚ کیٛاہ آو وننہٕ؟ انہما لیعذبان۔ یِم یِمن دۄن قبرن اندر، یِمن چھُ سپدان عذاب۔ وما یعذبان فی کبیر۔ یِمن دۄن قبرن چھُنہٕ عذاب گژھان بڑیو گۄناہو ہٕنٛدِ وجہ۔ لۄکٹیو گۄناہو سۭتۍ تہِ چھُ قبرِ منٛز یِوان عذاب، بڑٮ۪ن گۄناہن ہٕنٛز چھنہٕ کتھٕے۔ فرماوان، وما یعذبان فی کبیر۔ یِمن دۄن قبرن چھُنہٕ یِوان عذاب کرنہٕ بڑیو گۄناہو ہٕنٛدِ وجہ کینٛہہ، یِمن چھُ لۄکٹیو گۄناہو ہٕنٛدِ وجہ یِوان۔ أکِس چھُ سزا امہِ موٗجوٗب، اما احدہما فکان یسعی بالنمیمہ۔ اکھا اوس یِمن منٛز یُس چُغل خور اوس، یُس أکۍ سٕنٛز کتھ اوس بیٚکِس پِلناوان، بیٚکہِ سٕنٛز کتھ اوس بیٚکِس پِلناوان۔ یہِ اوس دِوان بستین، خاندانن، رشتہٕ دارن، یارن، دوستن، ہمساین پانہٕ ؤنۍ فتنہٕ فساد بپا کٔرِتھ۔ أمِس چھُ اوے کران رب کائنات عذاب۔ یہِ اوس بنیومُت دُنیٲوی زندگی اندر چُغل خور۔ یہِ اوس دۄن ہمساین دِوان فتنہٕ بپا کٔرِتھ، یہِ اوس دۄن یارن دِوان فساد بپا کٔرِتھ، یہِ اوس دۄن رشتہٕ دارن دِوان فساد بپا کٔرِتھ، یہِ اوس أکِس اکھ سٕنٛز کتھ بیٚکِس کُن نِوان۔ یِمن اوس نہٕ دِوان پانہٕ ؤنۍ تعلقات صحیح کرنہٕ، یِہنٛدٮ۪ن تعلقاتن اوس کران بگاڑ پٲدٕ، فتنہٕ پٲدٕ، فساد پٲدٕ۔ أمِس کوٚر قبرِ منٛز تہِ امہِ گۄنہٕکہِ وجہ عذاب پروردگارن۔ نمبر 1۔ نمبر 2، وَأَمَّا الْآخَرُ فَكَانَ لَا يَسْتَنْزِهُ مِنْ بَوْلِهِ، لَا يَسْتَنْزِهُ مِنْ بَوْلِهِ۔ بیٛاکھ اوس، جوان تھٲیزیو یاد، یِم چُست پلو لاگن، یِم ٹایٹ پلو لاگن، أمِس اوس نہٕ پِشاب کرنہٕ وِزِ خیال روزان، مےٚ ما چھِ پِشاب چھینٹہٕ پٮ۪وان پننِس جسمس۔ یہِ اوس نہٕ پِشاب چھینکو نِش پنُن پان بچاوان۔ أمِس ٲسۍ تِتھۍ پلو آسان لٲگِتھ، أمِس اوس اوٚڑ پٮ۪وان زنٛگن، اوٚڑ پٮ۪وان باقٕے تانن، کیازِ أمۍ اوس پنُن پان دیُتمُت فیشنیبل پیش کٔرِتھ، آسہِ پنُن پان کران غیر احتیاط کردارس اندر پیش، یُس پِشاب چھینٹو سۭتۍ آسہِ پنٕنۍ پلو بران، پنُن جسم بران، یِم پِشاب چھینٹہٕ تہِ بنن عذابِ قبرُک سبب۔ زٕ گۄناہ کٔرۍ اتھ حدیثس منٛز بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، یہِ عذاب کِتھ پٲٹھۍ چھُ کرنہٕ یِوان؟ کِتھ پٲٹھۍ؟ امہِ خٲطرٕ چھُ سورہ مومن پرُن، آیت نمبر 46، النار یعرضون علیہا غدوا وعشیا۔ قبرِ منٛز چھُ باضٲبطہٕ طور پروردگار یِمن قبرِ ہٕنٛدٮ۪ن عذاب والٮ۪ن صُبحن تہِ نار کران پیش، شامن تہِ نار کران پیش۔ صُبحن تہِ نارٕ سۭتۍ یِمن عذاب یِوان کرنہٕ، شامن تہِ یِمن نارٕ سۭتۍ یِوان عذاب کرنہٕ۔ وَيَوْمَ تَقُومُ السَّاعَةُ، وۄنۍ ییٚلہِ قیامتُک دۄہ گژھِ بپا، تمہِ پتہٕ یی یِمن وننہٕ، أَدْخِلُوا آلَ فِرْعَوْنَ أَشَدَّ الْعَذَابِ۔ اے فرعون بیٚیہِ أمۍ سٕنٛدیو چیلو چرانٹو، تُہۍ ٲسوٕ دُنیاہس منٛز کران انکار، عذابِ قبر چھُنہٕ کینٛہہ۔ اکھ کوٚروٕ رۄبن اتہِ قبرِ منٛز تہِ عذاب، وۄنۍ پھِروٕ قیامس دۄہ خطرناک عذابس کُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرماوان، یُس یژھان چھُ بہٕ گژھٕ امہِ عذابِ قبر نِش بچُن، یژھان چھا؟ کُس کُس؟ اتھ تُلِو تھوٚد، بہٕ تہِ چھُس یژھان۔ یژھان چھا؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ أزچہِ مجلس منٛز ترٛےٚ کامہِ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم۔ فرماوان، ترٛےٚ عملہٕ چھِ تِم یِم امہِ عذابِ قبر نِش چھِ بچاوان۔ کٔژ عملہٕ؟ ترٛٮ۪شوَے کرو، کروا؟ نہ، جواب تہِ دِیِو تُہۍ، انشاءاللہ۔ تُہۍ ؤنِو انشاءاللہ۔ فرماوان، فَإِذَا أُتِيَ مِن قِبَلِ رَأْسِهِ۔ ژےٚ کوٚرُتھ مول دفن، موج دفن، امام دفن، مقتدی دفن، ہمساے دفن، رشتہٕ دار دفن۔ زیادٕ کھۄتہٕ زیادٕ کوٚرُتھ یِمو دۄیو اتھو تُلِتھ ترٛےٚ دۄژھ میٚژ۔ ییٚلہِ گۄڈٕنِچ دۄژھ ترٲوتھس، پوٚرتھس منہا خلقناکم۔ ییٚلہِ دوٚیِم ترٲوتھس، کیٛاہ پوٚرتھس؟ وفیہا نعیدکم۔ امہِ پتہٕ ییٚلہِ ترٛیٚیِم ترٲوتھس، کیٛاہ پوٚرتھس؟ ومنہا نخرجکم تارۃ اخریٰ۔ اگرچہِ علماء دپان، یہِ چھُنہٕ ضروٗری پرُن کینٛہہ، یہِ تہِ تھٲیزیو یاد۔ یِم ترٛےٚ دۄژھ میٚژ ترٛاوان ترٛاوان چھِنہٕ یِم ترٛےٚ دُعا پرٕنۍ تہِ ضروٗری، مگر وۄنۍ چھِ یہِ پننِس پانس أسۍ یاد پاوان، أمِس میتس کُن متوجہ گژھان، دپان چھِس، منہا خلقناکم، اتھ قبرِ منٛز پنُن پان لبن والہِ، امے میٚژِ نِش اوسُکھ پٲدٕ کرنہٕ آمُت۔ کمہِ نِش؟ وفیہا نعیدکم، أتھۍ میٚژِ کُن سوٗزُکھ واپس۔ ومنہا نخرجکم تارۃ اخریٰ، امے میٚژِ نِش کری بیٚیہِ پننہِ یژھنہٕ سۭتۍ کھڑا پروردگار۔ فرماوان، ژٕ تہٕ بہٕ چھِ نیران، مقتدی، امام، ہمساے، رشتہٕ دار، مول موج دفن کرنہٕ پتہٕ واپس۔ ییٚلہِ واپس درٛاو، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فَإِذَا أُتِيَ مِن قِبَلِ رَأْسِهِ۔ امہِ پتہٕ چھِ أمِس صاحبس، یُس ژےٚ دفن کوٚرُتھ، مرد چھا یا مستورات چھا، أمِس چھِ کلہٕ کہِ طرفہٕ یِوان فرشتہٕ عذاب کرنہٕ خٲطرٕ۔ رۄبہ، یتھ جماعتس دیٖزِ نجات، سانٮ۪ن والدینن، سانٮ۪ن اولادن دیٖزِ نجات۔ فرماوُن، فَإِذَا أُتِيَ مِن قِبَلِ رَأْسِهِ، کلہٕ کہِ طرفہٕ گژھن فرشتہٕ کھڑا أمِس صاحبس عذاب کرنہٕ خٲطرٕ، مگر دَفَعَتْهُ تِلَاوَةُ الْقُرْآنِ۔ یۄس مسجد أسۍ بناوو، اتہِ کیٛاہ ہیٚچھناوہوکھ پنٕنۍ بچہِ؟ کیٛاہ ہیٚچھناوہوکھ؟ قرآنِ پاک، دیٖن، آداب، اخلاق، تجوید۔ تۄہہِ چھُ شرف، اتھ مسجد چھُ یہِ شرف، اتھ مسجدِ نزدیٖک چھُ سِلگامیُک اکھ معروف ادارٕ، یتھ أسۍ ونان چھِ قرآنک انسٹیٹیوٹ۔ اللہ تعالیٰ ہن چھُ تۄہہِ یٲری کٔرمٕژ سِلگٲمِس، ٹھُکر پوٗرِس، اکڑِ کٮ۪ن مسلمانن اور کھوہڑِ کٮ۪ن مسلمانن، تِم کوٗتاہ روزن attentive towards Quranic institute, that is secondary question. مگر تُہۍ چھِو لکیسٹ ون، یتھ علاقس منٛز چھُ تۄہہِ یونیک کریکٹر، ییٚمہِ حیثیت کہِ یِم بچہِ تہٕ بچی اتھ انسٹیٹیوٹس منٛز وُنیُک تام پران گٔے، تعلیٖم گٔے حٲصِل کران، کینٛہہ چھِ وٕنکیٚنس نوکری تہِ کران، کینٛہہ چھِ وٕنکیٚنس ایز آفیسر تہِ کٲم کران، کینٛژن کوٚرُکھ خاندر تہِ، تِم چھِ بچہِ وٲلۍ تہِ، مگر تِہنٛزِ دیٖندٲری چھِ وٕنکیٚنس تہِ خاندرٕ پتہٕ اور نوکری کرنہٕ پتہٕ برابر سُہ اثر موجود۔ تِم چھِ وٕنکیٚنس تہِ نوکری کرنہٕ پتہٕ نمازِ گُزار نظرِ یِوان، تِم چھِ نوکری کرنہٕ پتہٕ تہِ دیٖندار نظرِ یِوان، تِم چھِ خاندرٕ پتہٕ تہِ نمازِ گُزار نظرِ یِوان، تِم چھِ خاندرٕ پتہٕ تہِ ذِکر و اذکار کرن وٲلۍ نظرِ یِوان۔ یہِ کۄمن صدقے جاریہ؟ ٹھُکر پورِ کٮ۪ن مُسلمانن، تِمن مُسلمانن، یِمو مُسلمانو امہِ خٲطرٕ سیرِ گٲڑۍ دِژ، زٔمیٖن مرلہٕ دیُت، زٔمیٖن پاو دیُت، یِمو امہِ خٲطرٕ کُل دیُت، یِمو امہِ خٲطرٕ دٲر دِژ، یِمو امہِ خٲطرٕ دروازٕ دیُت، یِمو امہِ خٲطرٕ ششتٕر کوینٹل دیُت، یِمو امہِ خٲطرٕ بیٚیہِ کانٛہہ میٹیریل ذمہٕ دارن بہم تھوو، تِم سٲری چھِ خۄش قسمت، کیازِ تِمو تھوو پننہِ خٲطرٕ توشے آخرت تہٕ صدقے جاریہ۔ تِمو تھوو توشے آخرت تہٕ صدقے جاریہ۔ بہٕ چھُس تِمن سارنٕے ضلع جمعیت کہِ طرفہٕ مبارک بٲدی دِوان، یِمو امہِ عظیٖم ادارٕ خٲطرٕ پنٕنۍ سعی کوٗشش وُنیُک تام جٲری چھِ تھٲومٕژ۔ از چھُ یہِ انسٹیٹیوٹ پننِس دوٚیمِس منزلہٕ کِس ٲخری پڑاوس منٛز اور مستقبل قریبس اندر گژھِ انشاءاللہ العزیز دوٚیمِس پورس منٛز تہِ بچن تہٕ بچین ہٕنٛدِ تعلیٖم و تعلمُک کردار شروع۔ دٔپِو انشاءاللہ، انشاءاللہ۔ فرماوان، قبرِ منٛز بچایہِ گۄڈٕنیتھ کلہٕ کہِ طرفہٕ عذاب کرن والٮ۪ن فرشتن نِش أمِس صاحبِ قبرس کس عمل؟ ییٚلہِ أمۍ دُنیاہس اندر آسہِ کوٚرمُت، ذالک الکتاب لا ریب فیہ ھدی للمتقین الذین یؤمنون بالغیب ویقیمون الصلاة ومما رزقناہم ینفقون۔ دۄہلہِ میلیوس ٹائم تہٕ دۄہلہِ اوس تلاوت کران۔ سحرن اوسُس معموٗل اکھ پارٕ تلاوت کرنُک، أڑ پارٕ تلاوت کرنُک۔ شۄنٛگنہٕ برونٛٹھ اوس پران سورہ ملک 30 آیاتِ بیناتن ہُنٛد۔ شۄنٛگنہٕ برونٛٹھ اوس پران سورہ فاتحہ۔ یِم کورِ بوزن، یِم بُزرگ بوزن، یِمن نہٕ سورہ ملک یاد، تِم تہِ تھٲیِو نسخہٕ یاد۔ یِتھ پٲٹھۍ وضو چھِ کران نمازِ ہٕنٛدِ خٲطرٕ، تِتھے پٲٹھۍ ٲسۍزیو شۄنٛگنہٕ برونٛٹھ کران وضو۔ شۄنٛگنہٕ برونٛٹھ کران، پتہٕ کیٛاہ ٲسِو پران؟ اگر نہٕ سورہ ملک چھُ یاد، تیٚلہِ الحمد شریف چھُ سارنٕے یاد۔ یاد چھا؟ الحمد شریف پوٚر اکہِ لٹہِ ترتیٖب سان۔ مےٚ کُن تھٲیزیو توجہ۔ گۄڈٕنیتھ پوٚر الحمد شریف، امہِ پتہٕ پوٚر آیت الکرسی، امہِ پتہٕ پٔرۍ سورہ بقرہٕکۍ ٲخری زٕ آیات، امہِ پتہٕ پٔرۍ سورہ حشرٕکۍ ٲخری ترٛےٚ آیات، امہِ پتہٕ پوٚر قل یا ایھا الکافرون اکہِ لٹہِ، امہِ پتہٕ پوٚر قل ھو اللہ احد ترٛیٚیہِ لٹہِ، امہِ پتہٕ پوٚر قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ، امہِ پتہٕ پوٚر قل اعوذ برب الناس ترٛیٚیہِ لٹہِ۔ بیٚیہِ دۄہراو بہٕ۔ وضو کوٚر نمازِ ہٕنٛدۍ پٲٹھۍ، امہِ پتہٕ پوٚر الحمد شریف اکہِ لٹہِ، امہِ پتہٕ پوٚر آیت الکرسی اکہِ لٹہِ، امہِ پتہٕ پٔرۍ سورہ بقرہٕکۍ ٲخری زٕ آیات اکہِ لٹہِ، امہِ پتہٕ پٔرۍ سورہ حشرٕکۍ ٲخری ترٛےٚ آیات اکہِ لٹہِ، امہِ پتہٕ پوٚر قل یا ایھا الکافرون اکہِ لٹہِ، امہِ پتہٕ پوٚر قل ھو اللہ احد ترٛیٚیہِ لٹہِ، امہِ پتہٕ پوٚر قل اعوذ برب الفلق ترٛیٚیہِ لٹہِ، امہِ پتہٕ پوٚر قل اعوذ برب الناس ترٛیٚیہِ لٹہِ۔ امہِ پتہٕ رٔٹۍ یِتھ پٲٹھۍ دۄشوے اتھٕ، پھۄکھ دیُت پننٮ۪ن دۄشوٕنی اتھن۔ امہِ پتہٕ پھِرنوو پننہِ کلہٕ پٮ۪ٹھ دٔچھِنۍ تہِ کھووُر تہِ پٔتۍ تہِ برونٛٹھ تہِ برابر کھۄرن تام۔ فرماوان، أمِس صاحبس چھُ روزان راتس رٲچھ اکھ ملک، کیازِ أمۍ پٔر آیت الکرسی۔ آیت الکرسی پرنہٕ پتہٕ چھُ أمِس تھاوان راتس رٲچھ اکھ ملک پروردگار۔ ییٚلہِ یہِ قبرِ اندر چھُ دفن یِوان کرنہٕ، فرشتہٕ چھِ یِوان کلہٕ کہِ طرفہٕ عذاب کرنہٕ خٲطرٕ۔ أمِس فرشتس چھُ وننہٕ یِوان، ژٕ ہیٚککھ نہٕ أمِس صاحبِ قبرس کٔرِتھ عذاب۔ یہِ چھُ ونان، ژٕ کُس رُکاون وول، ٹھہرین وول؟ بہٕ چھُس رب العالمین سُنٛد مخلوق۔ مےٚ چھُ ربن ووٚنمُت، ییٚمِس کٔرزِ قبرِ منٛز دفن گژھنہٕ پتہٕ کلہٕ کہِ طرفہٕ عذاب۔ مےٚ وَن تہٕ، ژٕ کُس اکھ أمِس تہٕ مےٚ درمیان ٹھہرین وول، أمِس کلہٕ کہِ طرفہٕ عذاب نِش بچاون وول؟ یہِ چھِ کتھٕ کران، مگر یہِ چھِ عمل۔ یہِ چھِ کتھٕ کران، مگر کیٛاہ چھِ؟ یہِ عمل چھِ کتھ کران فرشتس سۭتۍ، دپان چھِس، دفعته تلاوة القرآن۔ یہِ صاحبِ قبر چھِسن بہٕ قبرِ ہٕنٛدِ عذاب نِش بچاوان، کیازِ یہِ اوس 60 ؤرین، 50 ؤرین، 70 ؤرین برابر تلاوت کرن وول۔ ییٚمۍ کائناتس منٛز تلاوت کلام الہی آسہِ جٲری تھوٚومُت، أمِس ہیٚکن نہٕ رۄب سٕنٛدۍ فرشتہٕ کلکہِ طرفہٕ کٔرِتھ عذاب۔ وۄنۍ زن کرٕ ہا بہٕ تۄہے گُزٲرِش، أسۍ کر پران قرآن؟ کر حض؟ ییٚلہِ یہِ میت چھِ آسان اسہِ نِش مۄردٕ، میت چھِ وننٕے تٔمِس ییٚلہِ مۄردٕ آسہِ، أسۍ چھِ پران مۄردن قرآن، چھِنہ پران؟ یہِ چھا پرُن مۄردن کِنہٕ یہِ چھُ پرُن زِندس؟ أمِس زن پرِ ترٛہوے پارٕ قبرِ پٮ۪ٹھ امام صٲب تہٕ رشتہٕ دار۔ یہِ قبرِ پٮ۪ٹھ أمِس قرآن پرُن دِیا فٲیدٕ؟ سُے قرآن پرُن دی فٲیدٕ، یُس أمۍ زندگی ہُنٛد ژونگ روشن آسنہٕ کِس کردارس منٛز قرآن مجید آسہِ تلاوت کوٚرمُت۔ اَمے خٲطرٕ چھِ مسجد بناونہٕ یِوان، اَمے خٲطرٕ چھِ مسجد تعمیٖر کرنہٕ یِوان۔ یہِ کردار چھُنہٕ گرِ بِہِتھ حٲصِل گژھان، یہِ حدیث چھُنہٕ گرِ بِہِتھ فکرِ تران، یہِ حدیث چھُ فکرِ تران ییٚلہِ مسجدن منٛز آسہِ دروسن ہُنٛد اہتمام، وعظ و تبلیغُک اہتمام، اجتماعاتن ہُنٛد اہتمام۔ اَمے خٲطرٕ چھِ از بناوٕنۍ اسہِ ٹھُکر پوٗرِس اندر اکھ عظیم الشان مسجد، بلکہِ ونو گوٚب ما گژھِ جامع مسجد۔ جامع مسجد بناوہو نا کِنہٕ مسجد؟ جامع مسجد بناوہو نا؟ انشاءاللہ۔ گۄڈنِچ عمل آیہِ وسیٖل، کیٛاہ آیہِ؟ تلاوتِ قرآن۔ گٔے فرشتہٕ کلکہِ طرفہٕ عذاب کرنس منٛز ناکام۔ فرماوان، وَإِذَا أُتِيَ مِن قِبَلِ يَدَيْهِ، امہِ پتہٕ چھُ دٔچھنہِ طرفہٕ یِوان فرشتہٕ أمِس صاحبِ قبرس عذاب کرنہٕ خٲطرٕ، مگر اتہِ تہِ چھِ اکھ عمل گژھان کھڑا۔ سُہ عمل چھو تۄہہِ وُنہِ کرٕنۍ، کٔرِوا؟ یُس یُس دپان بہٕ کرٕ، سُہ تُلہِ اتھٕ تھوٚد، بہٕ تہِ کرٕ۔ فرماوان أمِس آیہِ فرشتہٕ کلکہِ طرفہٕ ناکام گژھنہٕ پتہٕ دٔچھنہِ طرفہٕ عذاب کرنہٕ خٲطرٕ، مگر دفعته الصدقة، اپٲرۍ چھِ گژھان یُس أمۍ مال رب العالمین سٕنٛدِ وتہِ منٛز خرچومُت، تتھ مالس دِوان رب العالمین زبان۔ سُہ مال چھُ یِوان دٔچھنہِ طرفہٕ، دپان چھُ، بہٕ دِمہو نہٕ أمِس لڑکانٮ۪ن ہٕنٛد طرفہٕ کرنہٕ عذاب، کیازِ أمِس ییٚلہِ آلو اوس یِوان کرنہٕ، أمۍ چھِ پنٕنۍ اتھٕ ترٲومٕتۍ یلہٕ، یہِ چھُ بنیومُت خرچاون وول۔ یہِ اوس نہٕ بخل کرن وول۔ أمِس منٛجِکھ دٲر، أمۍ دِژ زٕ۔ أمِس منٛگُکھ سیرِ گٲڑۍ، أمۍ دِژ زٕ۔ أمِس منٛگُکھ دروازٕ، أمۍ دِتۍ ترٛےٚ۔ أمِس منٛگُکھ شِشتٕر کوینٹل، أمۍ دِتۍ زٕ۔ أمِس منٛگِکھ باجرِ گٲڑۍ، أمۍ دِژ زٕ۔ أمِس منٛگِکھ سیٚکہِ گٲڑۍ، أمۍ دِژ ترٛےٚ۔ أمۍ دوٚپ، قیامت یِنہٕ واجی۔ اگر قبرِ منٛز بچوس، مےٚ کُن تھٲیزیو خیال۔ مگر قیامتس متعلق فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی چھُ ابو برزہ الاسلمی، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان سنن ترمذی کہِ حوالہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، لا تزول قدم ابن آدم یوم القیامۃ، قیامت دۄہ ہیٚکہِ نہٕ اولادِ آدم قدمٕے برونٛٹھ پکنٲیِتھ، حتی یسأل، یوٚتام نہٕ تٔمِس پرٛژھ گٲر یی کرنہٕ۔ ییٚتہِ چھُ کِندی صٲب مزٕ تُلان جلسہٕ گاہ منٛز تھوٚد، دپان چھُکھ، میٲنِس سوالس دِیِو جواب۔ سٲری چھِ تراوان کلہٕ بۄن کُن، دپان، وۄنۍ گوٚژھ نہٕ مے دپُن، تَلہٕ سا ژٕ دِ جواب۔ یہِ چھُ سون صدر، اگر نہٕ جواب تہِ دِمو، نہ چھُ گۄناہ تہٕ نہ ہیٚکہِ یہِ سزا دِتھ۔ مگر ییٚلہِ رب العالمین کرِ پننِس دربارس منٛز سوال، اگر نہٕ اتھ سوالس جوابٕچ تیٲری ٲس، عذاب میلیا؟ میلیا؟ ضروٗر میلہِ۔ کیازِ؟ یِم سوال کٔرۍ گۄڈے ایکسپوز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن سوالن منٛز کرٕ بہٕ زٕے سوال بیان۔ وعن مالہ من این اکتسبہ۔ اے ٹھُکر پورِ کہِ مسلمانہ، سکھڑس کہِ مسلمانہ، اے پورِ کہِ مسلمانہ، سِلگام کہِ مسلمانہ، اکڑِ کہِ مسلمانہ، سِرِ کہِ مسلمانہ، ژٕ اوسُکھ مالدار۔ کیٛاہ اوسُکھ؟ مگر یہِ مال کتہِ اوٚنُتھ؟ یہِ چھُ ونان فخر، مےٚ چھِ کٔرمٕژ محنت۔ بہٕ اوسُس 6 رٮ۪تن گژھان مول موج ترٲیِتھ نٮ۪بر۔ مےٚ چھِ 6-6 رٮ۪تھ دِتمٕتۍ پنجابس منٛز، بنگلورس منٛز، مےٚ چھِ ہریانہ ہس منٛز شانن ہُنٛد ماز ووٚتھمُت۔ یہِ پھُٹھٕج تُلان تُلان مےٚ چھِ حلال مٔزوٗرۍ کٔرمٕژ۔ ادٕ بنیوس لکھٕ پٔتۍ، ادٕ بنیوس کرور پٔتۍ۔ یہِ گوٚو اتھ سوالس منٛز کامیاب، کیازِ أمۍ چھِ حلال مٔزوٗرۍ کٔرمٕژ، دھوکہٕ چھُن نہٕ دیُتمُت۔ أمۍ چھُ عٲرقس تہٕ پانس کُنُے لوٚبمُت۔ بعضے تُلُن دٔہمہِ یُس پران اوسُس نیٚچُو سُہ تہِ سۭتۍ۔ ول تتہِ روزکھ توتہِ کمرس منٛز توٚت تام، یوٚت تام بہٕ کامہِ دۄہ کٔرِتھ آسہٕ یِوان۔ ژٕ آسکھ توتہِ چایہِ دام بناوان، بتہٕ میوٚنٛڈ تیار کران۔ بعضے تُجِن کوٗر تہِ سۭتۍ، امہِ موٗجوٗب کہِ یِہُس چھِ أسۍ ترٛٮ۪شوَے بارٕنۍ، اَسہِ چھُ رَنُن پَتہٕ مُشکِل گژھان۔ وَلہٕ کوٗرِ، ژٕ تہِ بَن مددگار، ژٕ ٲسۍ زِ توٚتام تھاوان رٔنِتھ۔ گوٚو یہِ اَتھ سوالَس کامیاب۔ أمِس چھِ حلال دولت اور اُمید چھِ ییٚتہِ کٮ۪ن تمام مُسلمانَن چھِ حلال دولت۔ دٔپِو الحمدللہ۔ نہ حظ پٔرِو الحمدللہ، الحمدللہ۔ مگر یُتُے چھُنہٕ کٲفی کینٛہہ۔ دوٚیِم سوال کرٮ۪س، وفیما انفقہ۔ حلالٕے چھے دولت، مگر خرچومُت کتھ منٛز چھُتھ؟ کرور پٔتۍ اوسُکھ خاندرس منٛز چھُتھ گٮ۪ون وٲلِس دیُتمُت 1.5 لچھ، پنڈالہس چھِ دِتمٕتۍ 5 لچھ، پیپسیَس پٮ۪ٹھ خرچٲمٕتۍ 1.5 لچھ، زوٗلس پٮ۪ٹھ چھِ خرچٲمٕتۍ 2.5 لچھ، رسمن تہٕ رٮ۪واجن پٮ۪ٹھ چھِ خرچٲمٕتۍ 10 لچھ۔ یپٲرۍ اوسُے مسجد کران آلو، ییٚلہِ مسجد کوٚرُے آلو، زوٗلس پٮ۪ٹھ 1.5 لچھ، مگر مسجدِ ہُنٛد چھُے گوٚمُت شِشتُر کوینٹل سیرِ گٲڑۍ گوٚب۔ اگر حلال تہِ آسٮ۪کھ کمومُت پونٛسہٕ، مگر رۄب سٕنٛدِ وتہِ منٛز آسٮ۪کھ نہٕ بنیومُت خرچاون وول کینٛہہ، یہِ حلال دولت تہِ دی نہٕ توٚتام تار کینٛہہ، یوٚتام نہٕ حلال ٲسِتھ رۄب سٕنٛدِ وتہِ منٛز آسٮ۪کھ بنیومُت خرچاون وول۔ یژھان چھُکھا مےٚ گژھِ اللہ تعالیٰ اتھ مرحلس منٛز تہِ دیُن کامیٲبی تہٕ کامرٲنی؟ وَلہٕ شروع کرو۔ سیرٮ۪س ستھ گاڑِ یا ٲٹھ گاڑِ چھِ سۄمبراونہِ۔ بہٕ وٕچھِ کُس مُسلمان چھُ یُس دپان گۄڈنِچ گٲڑۍ گٔے میٲنۍ، پتہٕ یِم تہِ مُسلمان تھوٚد وۄتھن، تِہنٛدِس نامہ اعمالس یی پتہٕ أمِس مُسلمان سُنٛد انشاءاللہ اجر تہِ لیکھنہٕ۔ مےٚ ووٚن راتھ زمل گامہِ تہِ، تۄہہِ تہِ ونہو، مُفتی وُفتی ٲسۍزیو نہٕ زیادٕ بنان کینٛہہ۔ یہِ ٲسۍزیو نہٕ ونان یہِ ووٚتھ تھوٚد تہٕ أمۍ کٔر ریاکٲری۔ اتھ چھِ ونان الاخلاص سر بین العبد و بین اللہ لا یعلمہ ملک فیکتبہ ولا یعلم شیطان فیفسدہ۔ اخلاصٕچ ڈیفینیشن تھٲیِو یاد۔ اخلاص چھُ راز بین العبد و بین اللہ لا یعلمہ ملک فیکتبہ۔ اتھ اخلاصس چھُنہٕ ملک تہِ زانان کینٛہہ، پتہٕ ہیٚکہِ امہِ اخلاصُک اجر۔ یہِ اخلاص چھُ صرف زانان ذاتِ پاکہِ حضرت اللہ۔ اگر کانٛہہ تھوٚد ووٚتھ ییٚمہِ نیت، بیٚیہِ 10 نفر وۄتھن تھوٚد، یِم تِم 10 نفر زینن ثواب، سُہ ثواب چھُ کُنُے زوٚن زینان یُس گۄڈٕنیتھ تھوٚد ووٚتھ۔ میانہِ تھوٚد وۄتھنہٕ سۭتۍ میلہِ بیٚین تہِ رغبت۔ أمِس لیکھِ پروردگار ہُمن 50 ہُنٛد برابر ثواب، یِم امہِ پتہٕ 50 نفر کھڑا گٔے۔ صرف گژھٮ۪س نیت صحیح آسُن۔ اور بہٕ چھُس نہٕ أمۍ سٕنٛدِس نیتس تولن وول کینٛہہ۔ یہِ نیت چھِ أمِس تہٕ أمۍ سٕنٛدِس معبودِ برحقس درمیان اکھ راز اکھ۔ کُس انسان چھُ دپان گۄڈنِچ سیرِ گٲڑۍ چھُس جامع مسجد خٲطرٕ بہٕ پیش کرن وول؟ کُس انسان چھُ سُہ یُس دپان، بہٕ حض تھاوٕ از تاریخ جمعیت اہل حدیث تحصیل پہلگام ضلع اسلام آبادس اندر، بہٕ دِمہٕ گۄڈنِچ گٲڑۍ انشاءاللہ العزیز سیٖر ییٚمہِ عظیم الشان مسجد ہٕنٛدِ خٲطرٕ؟ کُس مسلمان یُس دپان گۄڈنیتھ چھُس بہٕ تھوٚد وۄتھن وول؟